بچو، راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق رُبٲعی، تہٕ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، بیٖل کُک کیٛاہ شیٚش چھُ وَنان؟ یُس بیٖل کُک چھُ آسان، ییٚلہِ بیول چھُ وَوان، یہِ چھُ پَتہٕ بیٖل کُک یِوان اَپٲرۍ کھَہو کِنۍ، کَران چھُ چھِلو چھِلو بوٗلۍ۔ دَپان، بیٖل کُک چھُ وَنان، بیول ؤوِو، سونٛتہٕ تُلِو لِوَن تہٕ ہردٕ تُلِو درٛوت۔ کیٛازِ ییٚمہِ ساتہٕ أسۍ سونٛتہٕ چھُ زٔمیٖن تُلُن، چھُ اَسہِ لِوَن بَکار، تہٕ پَتہٕ ییٚلہِ فصل تیار گژھِ، پَتہٕ چھُ اَسہِ ہرُد ییٚلہِ واتہِ، یُس أزیُک موسم چھُ، ییٚکیٛاہ آز چھُ ہرُد چلان، آز چھُ فصل أسۍ کھالان گَرٕ۔ تَوَے چھُ ہردٕ درٛوت آسان تُلُن، ییٚمہِ سۭتۍ أسۍ یہِ فصل لونان چھِ۔ دوٚیِم سوال گوٚو، زنانہٕ کیٛاہ ہٮ۪تھ چھِ کھَہَن کُن پَکان؟ زنانہٕ چھِ کَلَس پٮ۪ٹھ ژۄچہِ پٲج تہٕ اَتھَس کٮ۪تھ وُہوُن سَماوار، گرٛٮ۪کوُن سَماوار ہٮ۪تھ کھَہَن کُن پَکان۔ ترٛیٚیِم سوال چھُ، قادٕرۍ کَتھ جایہِ چھِ ڈاپھ ترٛٲوِتھ؟ قادٕرۍ گٔے تِم نفر، یِم قادَس چھِ، یِم کھَہَس منٛز چھِ کٲم کَران، دانہِ چھِ لونان۔ تہٕ واریاہ نفر چھِ تِم، تِم کَتَتھ ڈاپھ ترٛٲوِتھ گوٚو، کَتَتھ چھِ تِم شۄنٛگِتھ لَر ترٛٲوِتھ۔ قادٕرۍ چھِ ویٖرِ شیٖرِس تَل ڈاپھ ترٛٲوِتھ۔ سونٛتہٕ کالَس منٛز کُس کُس سبزی چھُ وۄپدان؟ سونٛتہٕ کالَس منٛز چھِ نُنَر، لِسہٕ، پالک، دٮ۪مبہٕ ہاکھ تہٕ وۄستہٕ ہاکھ وۄپدان۔ پوٗنٛژِم سوال گوٚو، اگر بونہِ تہٕ یارِ ژَٹنہٕ یِن، تیٚلہِ کیٛاہ سَپدِ؟ جواب گوٚو، اگر بونہِ تہٕ یارِ ژَٹنہٕ یِن، سِکیُل کَڑِ واش تہٕ سارے زُو زٲژ گژھن یَتھ بُترٲژ پٮ۪ٹھ غٲب تہٕ سورُے ماحول ڈَلہِ۔ شیٚیِم سوال گوٚو، ماحول ڈَنٛجہِ تھاوُن کیٛازِ چھُ ضروٗری؟ یُس یہِ ماحول چھُ، اَتھ چھُ ترٛکٕر اَکھ، یہِ گژھِ برابر روزٕنۍ۔ یہِ کیٛازِ چھُ یہِ ڈَنٛجہِ تھاوُن ضروٗری، یہِ ماحول سون اوٚنٛد پوٚک؟ تِکیٛازِ اگر ماحول ڈَنٛجہِ روزِ نہٕ، سارے زُو زٲژ مَرَن، ترٛیشہِ کامَن گژھِ، کُلۍ کٔٹۍ تہِ ہۄکھَن تہٕ زٔمیٖن گژھِ پھانٛٹھ تہٕ پٲداوار بَڑِ نہٕ۔ تَوَے چھُ ماحول ڈَنٛجہِ تھاوُن ضروٗری۔